بہٕ حظ چھُس روزان پازل پورہ بِجبیارا پازل پورہ مےٚ حظ اوس یہِ خانٛدٲنی کاربار ییٚمیُک زن مےٚ بابہٕ صٲب اوس یہِ کٲم کران بچپن پٮ۪ٹھ حمام کٲم یہِ سنٛگ ترٲشی مےٚ چھُ یہِ تٔمۍ سُنٛدُے قصب الحمدُاللہ پتہٕ کٔرٕس مےٚ تہِ حظ تھوڑا بہت محنت وحنت تہٕ گوس بہٕ تہِ مطلب ٹیکنالجی دوران کٔر مےٚ کوٗشش بہٕ حظ کرٕ ہا کینٛہہ ٹیکنالجی اگر حمام اوس بۄن گژھان ژورن دۄہن تیار یہِ گوٚژھ گژھُن وۄنۍ دۄہسٕے تیار تہٕ پتہٕ حظ أنۍ مےٚ یِم مِشیٖنٔری وۄنۍ زن چھِ ییٚمسٕے زن سُہ مِشیٖنٔری سۭتۍ گوٚو مےٚ اکھ چیٖز فٲیدٕ اگر بہٕ برونٛٹھ اوسُس ژورن دۄہن حمام گژھان تیار وٕنکیٚن چھُ مےٚ حمام ژور گژھان پٔر ڈے تیار حظ گوٚو اتھ گوٚو ریٹس منٛز تہِ فرق تہِ اگر زن تہٕ امہِ برونٛٹھ تہِ اوٚن مےٚ اگر زن وُنہِ حظ حمام گژھان لچھس تیار شیٖتن ساسن تیار وٕنکیٚن چھُنہٕ سُہ حِساب وٕنکیٚن چھُ 30,000 تہِ 40,000 تہِ 50,000 تہِ ییٚمہِ حِساب روٗم آسہِ یہِ چھُ فُٹوارس منٛز گژھان حظ تہٕ دوٚیِم سوال چھُ وُنہِ آسہِ تُہۍ چھُو کران سوال زِ حمام کۭتِس چھُ گژھان حظ حمام چھُ گژھان 30 تہِ 40,000 تہِ 50,000 تہِ ییٚمیُک فُٹوار یُتھ آسہِ دوٚیِم سوال کینٛہہ مسیج چھِ یِوان راجستھٲنۍ حمام چھُ کرٛیک گژھان بہٕ چھُس بار بار کران ہر کٲنٛسہِ یِہوٚے گُزٲرِش کہِ دُنیاہَس اَنٛدر چھَنہٕ سۄ کٕہٕنۍ تہِ کٲنٮ۪ن سنٛگہِ اَسوَد بغٲر یۄس نہٕ نارٕ تاو سۭتۍ پھَٹہِ گۄڈنیُک پویِنٛٹ یِہوٚے چھےٚ صحیح زِ کٕہٕنۍ کٔنۍ چھَنہٕ سۄ کینٛہہ اگر تۄہہِ کانٛہہ وَنہِ میٛٲنۍ کٔنۍ نہ حظ پھَٹہِ کینٛہہ سۄ نِن مےٚ نِش برونٛٹھ کُن بہٕ پھاٹناوَن 15 مِنَٹ 31 دِمَس نہٕ کینٛہہ پَنٕنۍ ہٮ۪تھ سۭتۍ اَمیُک مسلہٕ چھُ یی مےٚ ووٚن اَمہِ برونٛٹھ تہِ یہِ سوال حمامَس اگر دَم گژھِ یہِ چھُ لاگنٕچ ایٚکٕسپیٖریَن مےٚ منٛز کُس مطلب تیُتھ چھُ کینٛہہ میٛٲنۍ کٔنۍ گژھِ نہٕ کرٛیک حظ میٛٲنۍ کٔنۍ تہِ ہیٚکہِ کرٛیک گٔژھِتھ پَتہٕ چھُ مین چیٖز اگر وٕنۍ جایہِ کٲنٛسہِ کٔنۍ گٔے تہِ کرٛیک پَتہٕ چھُ آسان سُہ نفر گژھِ تیُتھ آسُن اَتھ گژھِ آسٕنۍ سٔروِس سَپوز کَرو اَسہِ اوٚن کرٛین یہِ اوٚن اَسہِ 30 لَچھ رۄپیہِ مگر اَتھ آیہِ 15 دُے چھُس بہٕ مِثال دِوان اَتھ آیہِ 15 دُے پایپ پھٔٹِس پایپ کۭتِس ٲس 1500 پنٛدہَن شَتَن لَگان لٔگۍ یَتھ تہٕ 3 رٮ۪تھ أسۍ گٔے یوٚتَن اَسہِ دِتۍ 1500 رۄپیہِ أکِس حظ یہِ گوٚو تُرنٛت مگر مین چیٖز ٲس نہٕ یَتھ سٔروِس صحیح مین چھُ سٔروِسَن سٔروِس ییٚمِس تہِ آسہِ سُہ چھُ کامیاب اَمہِ مٔزیٖد چھُ حمامُک پویِنٛٹ چھُ یہِ کہِ اگر ییٚمہِ ساتَن أسۍ حمام چھِ لاگان أسۍ چھِ کَران کوٗشِش أسۍ چھِ سانہِ طرفہٕ چھِ تَتھ لایف ٹایم گارَنٹی اگر یہِ اَسہِ دۄہَے گژھِ کرٛیک گوٚو یہِ چھِ 6,000, 7,000, 5,000 چھِ کٔنۍ گژھان ییٚلہِ اَسہِ یہِ 5,000 ہر کُنہِ حمامَس پیٚیہِ دِنۍ یورٕ بیٚیہِ طرفہٕ فِرٛیَن گوٚو أسۍ گژھو تیٚلہِ پَتھ حظ أسۍ چھِ تیٖژ کوٗشِش کَران زِ أمِس گوٚژھ نہٕ گژھُن یَتھَن وۄنۍ اگر ہو سکتا ہے گوٚو تہِ پَتہٕ تہِ کَرِ سُہ کال أسۍ چھِ تُرنٛت کَران تَتھ پَنٕنۍ سٔروِس حظ چھِ تھٲومٕژ أمِس حظ چھِ تٔتھۍ أسۍ فِٹ دِوان کٔرِتھ دوٚیِم سوال چھُ حمامَس چھِ مین چیٖز کٲرگٔری کیٛاہ چھُ اَتھ گژھِ آسُن لاگَن وول تَمہِ حِساب یُتھ نہٕ حمامَس دَم گژھِ وۄنۍ دِژ مےٚ اَمہِ برونٛٹھ تہِ مِثال اِنڈَکشَن چھُ اِنڈَکشَنَس کیٛاہ چھُ اَسہِ آسان اَسہِ چھُ آسان سُہ شیٖشہٕ پوٚر یَتھ پٮ۪ٹھ زَن أسۍ بَتہٕ چھِ رَنان سُہ کیٛازِ چھُنہٕ کرٛیک گژھان تَتھ چھُ اٮ۪گزاز تَتھ چھُ فین نَژان اَمہِ موٗجوٗب چھُنہٕ سُہ کرٛیک گژھان کینٛہہ تہِ دوٚیِم چھُ یہِ بٕلَوَر بٕلَوَر حظ چھُ پٕلاسٹِکُک ییٚمہِ ساتہٕ تَتھ کۄلہِ دَزان تَتھ کوتاہ نیرِ اَکھ سٮ۪کَنٛڈ سُہ کیٛازِ چھُنہٕ دَزان تَتھ چھُ فین فینٕے چھُ تَتھ بَچاوان اِسلیے چھُ ہر کُنہِ چیٖزَس چھُ اٮ۪گزاز ضروٗری اگر زَن وۄنۍ نار زالو یہِ دَزِ أکسٕے جایہِ ہیوٚر کُن گژھِ گوٚو آب گرمہِ تیز حمامَس دَزِ أکسٕے جایہِ کٔنۍ گوٚو أکسٕے کَنہِ پٮ۪ٹھ لوٚگ زیادٕ تاو تَتھ ہیٚکہِ ڈیمیج گٔژھِتھ یہِ نہٕ کٲنٛسہِ ہِنٛدِس روزگارَس دِمہٕ نہٕ بہٕ دَکہٕ کینٛہہ کیٛازِ اگر بہٕ کٲنٛسہِ ہِنٛدِس روزگارَس دِمہٕ ٹاس میٛٲنِس آسہِ تیٚلہِ پَروَردِگارَن پٮ۪ٹھ تھوٚمُت تَمے حِسابَن اٮ۪لیکٹرٛانِک حمام آو نوٚوُے یُس یہِ کَنہِ حمام چھُ یہِ چھُ سانیو پیٖڈیو پَڑاو پٮ۪ٹھ پوٚکمُت کٔشیٖرِ منٛز مطلب کوتاہ ؤری گٔے 2-3 ہَتھ یہِ چھُ پَکان تہٕ وٕنیُک تامَتھ اوس یہِ ٹھیٖک وۄنۍ یُس یہِ اٮ۪لیکٹرٛانِک حمام آو کینٛہہ وٕچھ مےٚ یَوٕ ویٖڈیو حظ یہِ چھُ وَنان یہِ حمام حظ چھُ جَنجاڑ گوٚو پنٛنہِ رۄپیہِ دَہو موٗجوٗب گژھو نہٕ بیٚیِس أسۍ ٹھُکراوٕنۍ کینٛہہ یہِ چھُ جَنجاڑ یہِ کیٛازِ چھُ جَنجاڑ یَتھ منٛز چھِ أسۍ کۭتیٛاہ روزگار چھِ کٔشیٖرِ اَندَر پَکان سرینگرٕ چھُ بارہمولہ چھُ اننت ناگ ڈِسٹِرٛک چھُ ترٛامہٕ وٲلۍ چھِ سِٹیٖمَر چھُ گوٚو اگر یہِ جَنجاڑ چھُ تیٚلہِ گوٚو سورُے ختم تیٚلہِ مۄکلیو جَنجاڑٕے اَسہِ تیٚلہِ گَرِ بِہُن گوٚو یہِ چھُنہٕ جَنجاڑ وَنجاڑ کینٛہہ وۄنۍ اگر ژےٚ خۄدایَن چھُے سوٗزمُت اگر ژےٚ خۄدایَن چھُ سوٗزمُت ژےٚ لوگُتھ وٕنۍ کٔشیٖرِ ہُنٛد حمام پَنُن کَنہِ حمام اَمہِ مٔزیٖد چھےٚ خۄدایَن یٲری کٔرمٕژ ژٕ لاگ حظ اٮ۪لیکٹِرٛک حمام تہِ وٕچھ تَمیُک حِساب کیٛاہ روزِ مےٚ چھا سُہ ٹھیٖک نہ چھا ٹھیٖک آ اَمہِ مٔزیٖد چھُس بہٕ وَنان بیٚیہِ تہِ اگر وۄنۍ کٲنٛسہِ نارمَل گُزار چھُ سُہ مہٕ گژھن اٮ۪لیکٹرٛانِکَس کُن کینٛہہ تہِ سُہ کٔرِنۍ مین پَنٕنُے یُس یہِ ہم پَتہٕ ییٚلہِ ژےٚ خۄداے کٔری ٲری ژٕ لاگَس بیٚیِس روٗمَس سۭتۍ پَرواے چھُنہٕ کینٛہہ وٕچھ اَسہِ دِ حظ نظر بہٕ کیٛازِ وَنہٕ ژےٚ نہ اٮ۪لیکٹرٛانِک چھُ تَتھ چھُ ہُہ تَتھ چھُ یہِ فَٹ مگر یہِ تہِ چھُنہٕ وَنُن کینٛہہ جَنجاڑ چھُنہٕ کینٛہہ یہِ گژھِ نہٕ بیٚیہِ سٕنٛدِس روزگارَس بہٕ مٔرِتھ یِنہٕ نہ حمامٕے لاگنہٕ اَمیُک مطلب چھُ سا بٕے اوسُس نہ یہِ پَکہِ حظ یہِ چھِ لاگان اگر نہٕ وٕنۍ کٲنٛسہِ گۄڈنِکِس پورَس وَتھ آسہِ کینٛہہ مَسلہٕ چھِ تِم تہِ آسان أمِس چھُنہٕ ہٮ۪کان حمام بٔنِتھ کینٛہہ سُہ کَرِ مےٚ سۭتۍ رٲبطہٕ بہٕ ہٮ۪کہٕ تٔمِس دوٚیمِس پورَس تہِ دِتھ اَتہِ چھَنہٕ گۄڈنِکِس کَتھٕے مگر یہِ گژھِ گژھُن سِٹاٹِنٛگ پٮ۪ٹھَے گژھِ مےٚ نِش یُن گۄڈنٮ۪تھ وۄنۍ یہِ بَنٲیِتھ چھُ ییٚلہِ گژھِ نہٕ کینٛہہ گۄڈنِک پٮ۪ٹھَے گژھِ مےٚ نِو اگر نہٕ أمِس بٔنمِس پورَس چھِ وَتھ بہٕ ہٮ۪کہٕ تٔمِس دوٚیمِس پورَس تہِ حمام بَنٲیِتھ دِتھ تہٕ چھِنہ آسان کُنہِ جایہِ چھُ آبہٕ نٲلۍ آسان کینٛہہ آسان واریاہَن جایَن اوس مےٚ مسجِد شریٖف اوس اَنیج ڈوٗ تَتہِ آیہِ آبہٕ نٲلۍ
تات نی مے بدیمس کورس اس ریت وری شریعت چت چھ اخک شٹا بونٹ کنت پکن گوزن یلیش لکن سچ ٹھیک پکن تلی چھ زز قدم بونٹ پکن اگر نش لکن سچن سروس کرو نہ تمی ائی وچھن بیہون کرو نہ تمی ائی گسن پیش کی تی تلی اس سون رزلٹ تیتھ اس اسو پتھے کی چل لگی کارخانس کلو کیا لک چھ منن اس ائی چھ جوم حقیقت چھ کی اس چلن سردی موجبن جوم تی تمن اس نو سو مطلب سو حساب کی اوتر چھ مے برادر اخ یشبیر چھ مز روزن ہمسایہ یا روزن تمس اس نہ حمام کی تی جی یوچی کاتس کز تام دوہی گئی ونیان تمس اس تمن چھ تے مکان پنن تی تمس آو نہ یوس وندے توت گاسن حالانکہ مول موج تورن تو مگر پان بیوٹ یی تیل کیا اس بیوٹ یی سردی مز تمس چھ ونکس حمام ہس گری یوس بیوٹ سو گری ہس.